السلام علیکم ٹاٹھیو بچو، أسۍ چھِ پران کٲشریُک سبق۔ یہِ رے پوٚر اَسہِ اوترٕ، آز چھِ أسۍ اَمِکۍ سوال جواب لیکھٕنۍ۔ گۄڈٕنیُک سوال چھُ، ریٚیَن کر لٔج بُبراے؟ سونٛتہٕ روٗد ییٚلہِ پۄتھُر نرمیو، زٔمیٖن یُتھُے نرمیو تہٕ ریٚیَن لٔج بُبراے، ریٚیہِ درٛاے نٮ۪بر زٔمیٖن منٛز۔ دوٚیِم سوال چھُ، بجہِ ریٚیہِ کیٛاہ آسہٕ کران؟ جواب گوٚو، بجہِ ریٚیہِ آسہٕ گوٚبۍ گوٚبۍ پٔرۍ ترٛاوان، ٹھہراو کٔرۍ کٔرۍ وُڈنہِ سنٛبھالان تہٕ مٔنٛزۍ مٔنٛزۍ آسہٕ کاڈ کڑان۔ کاڈ کڑُن ووٚن مےٚ تۄہہِ اوترٕ تہِ، واش کڑُن۔ سوال نمبر 3 چھُ، بِلہِ بِچُر کیٛازِ اوس وولسنس آمُت؟ یُس یہِ بِلہِ بِچُر اوس، یہِ کیٛازِ اوس وولسنس آمُت؟ یہِ اوس شِکار کرنہٕ باپتھ۔ بِلہِ بِچُر اوس شِکار کرنہٕ باپتھ وولسنس آمُت۔ ژوٗرِم سوال چھُ، نِچہِ ریٚیہِ کیٛاہ آسان سونٛچان؟ دَپان، یِم ہسا نِچہِ ریٚیہِ آسہٕ، تِم کیٛاہ آسان سونٛچان؟ یِم ہسا نِچہِ ریٚیہِ آسہٕ، تِم آسہٕ بَجَن ریٚیَن ہٕنٛدِس عروٗجَس پٮ۪ٹھ رَشک کران تہٕ سونٛچان آسان زِ أسۍ تہِ وُڈہو، أسۍ تہِ بَجہِ آسو، أسۍ تہِ وُڈہو تہٕ کھسہو ہیوٚر۔ پَتہٕ چھُ اَسہِ ٹاٹھیو بَچو، یِم ٲسۍ اَتنَس سوال ژور، پَتہٕ چھُ یِمَن ہٕنٛدۍ جواب ؤنۍ مےٚ تۄہہِ۔ پَتہٕ چھُ اَسہِ بیٛاکھ سوال، اَفسانہٕ کیٛاہ گوٚو؟ اَفسانہٕ گوٚو مۄخصر کَتھ یا دٔلیٖل۔ مۄخصر اَفسانَس چھِ انگریزی پٲٹھۍ شارٹ سٹوری وَنان۔ یُس یہِ ژھۄچَر چھُ آسان، اَفسانہٕ خٲطرٕ چھُ ژھۄچَر واریاہ ضروٗری۔ اَفسانہٕ کیٛاہ گوٚو؟ مۄخصر کَتھ یا دٔلیٖل، ژھوٚٹ کَتھ یا دٔلیٖل۔ پَتہٕ چھُ اَسہِ بیٛاکھ سوال، اختر محی الدیٖن، ییٚمۍ یہِ ریٚیہِ عنوان چھُ لیوٗکھمُت، یہِ ریٚیہِ یُس اَسہِ پوٚر، یہِ چھُ اختر محی الدیٖن صٲبَن لیوٗکھمُت۔ أمِس مُتعلِق چھِ اَسہِ پانٛژھ جُملہٕ لیکھٕنۍ۔ اختر محی الدیٖن ٲسۍ لال بازرٕ سرینگرٕ روزان۔ گۄڈٕنیُک جُملہٕ۔ دوٚیِم جُملہٕ گوٚو، تِم ٲسۍ کٔشیٖرِ ہٕنٛدۍ مشہوٗر افسانہٕ نِگار۔ ترٛیٚیِم گوٚو، تِم زاے 1928 عیٖسوی منٛز تہٕ مئی 2001 عیٖسوی منٛز گٔے تِم ییٚمہِ عالمہٕ۔ تِم سپدے وفات تِمن 2001 منٛز۔ ژوٗرِم جُملہٕ گوٚو، تِمو نی کٲشرٮ۪و افسانو خٲطرٕ واریاہ تھٔدۍ ینام۔ ینام گوٚو انعام، یَتھ وَنان چھِ أسۍ ایوارڈ، کٲشِر پٲٹھۍ چھِ اَتھ وَنان ینام۔ پوٗنٛژِم، تِمو نیوٗ 1959 عیٖسوی منٛز ساہتیہ اکیڈمی ایوارڈ، 1975 عیٖسوی منٛز کالا کیندرا ایوارڈ تہٕ 1968 عیٖسوی منٛز نیوٗ تِمو پدم شری ایوارڈ۔ تہٕ یِم ٲسۍ اختر محی الدیٖن صٲبَس مُتعلِق پانٛژھ جُملہٕ۔ ٹاٹھیو بچو، أتھۍ سۭتۍ مۄکلیو اَسہِ یہِ سبق ریٚیہِ۔ اِنشاء اللہ پگاہ پَرو أسۍ پَتہٕ بیٛاکھ سبق۔ تہٕ تُہۍ لیکھِو یِم سوال سٲری پننہِ کاپی پٮ۪ٹھ۔ تہٕ اِنشاء اللہ صُبحَس پَرو أسۍ پَتہٕ بیٛاکھ لیسن اَمہِ کٲشرُک۔